بھارتس منٛز چھُ وٕنکیٚس سُہ اکھ ٲییٖن دُشمن طبقہٕ اقتدارس پٮ۪ٹھ، یُس پنُن فسطٲیی منصوبہٕ اند واتناونہٕ باپتھ پرٛٮ۪تھ کانٛہہ یچھ حربہٕ آزماوان چھُ۔ نریندر مودی سٕنٛز سرکار چھِ اکہِ طرفہٕ بِہارس اندر 65 لچھ غریبن ہُنٛد ووٹ ژٹان تہٕ دوٚیمہِ طرفہٕ چھِ پننہِ مرضی ہٕنٛدۍ نٔوۍ ووٹ درج یِوان کرنہٕ۔ افسوسناک تہٕ قٲبلِ مذمت کتھ چھِ یہِ کہِ الیکشن کمیشن چھُ اتھ ژوٗرِ منٛز نریندر مودیَس ڈکھ کٔرِتھ۔ یہِ ونُن چھُ بھارتس منٛز اپوزیشن لیڈر راہل گاندھی سُنٛد، یِم پٔتمہِ دۄہ پٹنہ بِہارس منٛز ووٹ ادھیکار ریلی تقریر کران ٲسۍ۔ تِہُنٛد ونُن چھُ کہِ أسۍ تھاوو قانوٗنی تہٕ عوٲمی سطرس پٮ۪ٹھ موجودٕ سرکارس خلاف توٚتامتھ پنُن جنگ جٲری، یوٚتامتھ نہٕ یہِ ناجٲیز تہٕ ژوٗرِ ہٕنٛز سرکار ختم سپدِ۔ ادٕ یپٲرۍ چھُ مودی حکومت باپتھ عالمی سطرس پٮ۪ٹھ مزید خجالتُک بٲعث بنن واجِنۍ سُہ خبر تہِ دلچسپ، یتھ منٛز بھارتُک ایئر مارشل تیواری یہِ دعویٰ کران چھُ کہِ مئی کِس آپریشن سندوٗرس منٛز آو پٲکستان زیر کرنہٕ۔ ادٕ سیٲسی تجزیہ کارن ہُنٛد ونُن چھُ کہِ ووٹ ژوٗرِ تہٕ راہل گاندھی سٕنٛزِ پۄختہٕ سیٲسی سرگرمی چھِ مودی حکومت بدحواس کٔرمٕژ تہٕ اوے آو ایئر مارشل سٕنٛدِ طرفہٕ بیٚیہِ اکہِ پھِرِ جنگ زیننُک احمقانہٕ بیان دِنہٕ۔ حالانکہِ دُنیا چھُ زانان تہٕ مانان کہِ اتھ جنگس منٛز تھٲوۍ نہٕ پٲکستانن بھارتس وۄتھن کوٚٹھۍ تہِ۔ تِہُنٛد مانُن چھُ کہِ بھارتی ایئر مارشل سُنٛد یہِ دعویٰ ہیٚکہِ نہٕ مودی سٕنٛزِ تتھ بدنٲمی تہٕ ناکٲمی روٚٹ کٔرِتھ، یۄسہٕ الیکشن برونٛٹھٕے بِہارس منٛز درینٹھ سپدان چھِ۔ تہٕ اوے ہرگاہ بِہارٕکۍ الیکشن فیئر سپدن، یِمن کچھ ہُرٮ۪ن تھپھ دِنہٕ باوجوٗد چھِ نریندر مودی سُنٛد وِرٕ سپدُن یقینی۔